پتے نمرا جانو تلے لگی مے دتے فون رلائت یمن مامن ماسن یمن پاپن بیجنن یمن کر ہائے بہ فون اتی تھاوہ بہ خوش خبر پرست تلے والا کس یمن دت مے اک اک سائڈ نی رلائت مگر ویڈیو کال کر جک ہانو ہکال کی ویڈیو کال ات پٹ مے بوتھ چی اتی اتی تھاوہ بوتھ تہ وچھت ہتے ممی کہ ہز خوری چھا ژے کوکن ہوم نی ژٕ کتھٕے چھےٚ خۄدا رٔچھِن ونان بہٕ تھاو یِمن بُتھ وٕچھِتھ کیازِ ژےٚ وٕچھتھے بُتھ کُنہِ ژےٚ کیاہ رووُے ادٕ آرام سان کر کہِ ییٚمِس وٕنکیٚس خۄش گژھی تٔمِس کر تہٕ باقین کر تہٕ پگہہ کٲلکیتھ ژٕ کیازِ چھکھ ونان بہٕ تھاوہا یِمن بُتھ وٕچھِتھ ژٕ چھکھے ٹھیٖک صحت چھُیا ٹھیٖک دٔلیٖل کیاہ ژٕ چھکھ زن یِہوے مایوٗس ہِش غمگیٖن ہتے بہٕ چھس لگے ٹھیٖک مےٚ نے گوٚو کِہینۍ گوٚوَے یِمنٕے رِچارٕج والٮ۪ن ژےٚ بوٗزٕتھ نے نِوٕز دَپان چھِ نے لگے رِچارجس کھسہِ اَدٕ مےٚ تہِ چھِ یِمے دۄہ پتہٕ مۄکلہِ مےٚ رِچارٕج مےٚ کُس ترٛایہِ لگے رِچارٕج پتہٕ لگے خلیٖل صٲب مےٚ یِتھٕ ودان ودان ترٛاوان رِچارٕج وۄنۍ ییٚلہِ أمِس 500-600 پِن ترٛاوٕنۍ نے لگے یہِ دَپیم بٔڑِتھ چھَم پٮ۪نشَنَس تَران ژٕ مۄکلاوَکھ شاید أتھۍ سُہ کَتہِ ڈیم لگے رِچارٕج اَتھ ترٛٲیِتھ ناے لگے بَس ہے یِہے مۄکلے میون موبایلٕے یہِ لَگہِ یِہوے پَتہٕ ریڈوا ویڈوا بیٚیہِ لَگہِ یِہوے مَچھِ وَچھِ مارنَس بیٚیہِ لَگہِ نہٕ پَتہٕ یہِ کُنی تَوَے چھَسَے وَنان لَگے مےٚ دِتہٕ ویٖڈیو کال رَلٲیِتھ بہٕ کَرٕ ہا یِمَن سارنٕے فون اَتی پِرٛژھکھ خۄش خبر وۄنۍ ہے کَرٕہَکھ بہٕ پانَے نے آز چھِنہ تِم واریاہ یِوان اَکے ساتہٕ سٲری تِتھَے کٔنۍ کَرٕہا یِمَن بیٚنٮ۪ن سۭتۍ بایَن سۭتۍ پَتہٕ گوٚو کَرُن زامَن سۭتۍ تہٕ درٛویَن سۭتۍ اَتی کَرٕہا یِکوَٹَے تِمو بَنٮ۪کھ سارنٕے کَرٕنۍ اَتہِ وَتھِ ہِندُستان پٲکِستان وۄنۍ کَر تہٕ لَگَس ژٕے کٲم ژےٚ تَگنٕے نہ یِم الگ الگ کَرنہِ یہِ گرُپ کالہٕ وۄنۍ کَر تہٕ گۄڈٕ ماتامال سایڈٕ کٮ۪ن پَتہٕ کَر تہٕ مٲلۍ سٕنٛدٮ۪ن سایڈٕ کٮ۪ن اَتی پِرٛژھکھ بہٕ خۄش خبر نہ مےٚ ٹٮ۪نشَن گوٚوَے وٕنۍ فون بِہِتھ اَتھ پٮ۪ٹھ چھےٚ بروس دَپان پٔتِم رِچارٕج ہَسا مۄکلیو وۄنۍ یُس نوٚو رِچارٕج ترٛایہِ تٔمِس چَلہِ فون اِسلیے ژھٕن بہٕ سارنٕے کٔرِتھ ویٖڈیو کَر تَلَے لَگَس وَلہٕ دِرَل لٲوِتھ کیٛاہ گوٚژھ مےٚ ٹٮ۪نشَن گوٚو مےٚ نہٕ مےٚ ہاٹھ چھُ گژھان سَتَن گَدَن ؤتھِتھ اَننایَم کٔہۍ تانۍ یہِ اَصٕل فون اَدٕ وۄنۍ کیٛاہ فٲیدٕ آو مےٚ یہِ فون اَنُن اَتھ پٮ۪ٹھ تہِ وَسہِ وۄنۍ بیزتی دَپیم خلیٖل صٲب تَمہِ دۄہ تہِ کَرنوتھَس فضوٗل خرچی موقعت لَگہِ نہ مٔمی تِژھ کَتھ نَے چھَنہٕ ژٕ کیٛازِ چھَکھ تیوٗت بامران تیوٗت تہِ نَے کھوٚت نہٕ کُنہِ کُنہِ پیکَس سۭتۍ کھوٚت ژٕ کیٛازِ چھَکھ ییٖژ پریشٲنی ہٮ۪وان ییٚلہِ نہٕ ژےٚ ڈیڈی ترٛایی رِچارٕج بہٕ ہے آسے ژےٚ پانَے ترٛاوان ژےٚ کیٛاہ ٹٮ۪نشَن چھُے بہٕ آسے ژےٚ تھاوان شٮ۪ن شٮ۪ن راتَن پٮ۪ٹھ ترٛٲیِتھ ژےٚ نَے چھے پریشٲنی کانٛہہ بیٚیہِ چھَسَے ژےٚ فِلحال وَنہٕ بہٕ ییٚتہِ میٛانہِ پٮ۪ٹھ آسَکھ کَران ییٚلہِ نہٕ ژےٚ کُنہِ وِزِ رِچارٕج آسی تَلَے مہ ہے ٹٮ۪نشَن بیٚہہ پانَس آرام سان ژےٚ کیٛازِ چھے رِچارجِچ پریشٲنی وۄنۍ ہے کھسی پرٛیشرا ویشرا پھٹی رگ پَتہٕ اگر نٮ۪برٕ پِرٛژھن خلق پَتہٕ کیٛاہ وَنوکھ یہِ گٔے مَنٛدَچھ اچھا وَلہٕ ییٚلہِ ژٕ یوٗت چھَکھ وَنان تہٕ مگر وٕنہِ تہِ نہٕ چھُم بروس دَران تیٚلہِ کَر تہٕ مےٚ أمِس رٔزیا جانَس فون تَلَے تٔمۍسٕے سۭتۍ کَرٕہا کَتھ تٔمۍسٕے سۭتۍ ٲسٕم بیٚیہِ کَتھِ رَژھ کھنٛڈ کَرٕنۍ تَلَے رَلاو تیٚلہِ تٔمۍسٕے فون بہٕ کَرٕ تٔمۍسٕے سۭتۍ کَتھ نہ ژےٚ کیٛاہ چھی ژےٚ سۭتۍ بہٕ وَنان ژٕ دِ فون رَلٲیِتھ ژےٚ تہِ لوٚگ تھَمو مٲلۍ سٕنٛدۍ پٲٹھۍ دیُن لٮ۪کچَر دِ فون رَلٲیِتھ ژھۄپہٕ کٔرِتھ وۄنۍ مےٚ پریشٲنی تُلِتھ مےٚ چھُے پَنُن جَہل وۄنۍ نیری ژے پٮ۪ٹھ نیرِ کَرِ تامَتھ أنٛدرٕ کَنۍ آرامہ وارامہ لَچہِ ہِنٛدۍ پٲٹھۍ چھَکھ آسان یَتھ وٕزَس نَژان نیرِ ترٛایہِ کُنہِ جایہِ آرام ژےٚ تہِ نے چھی کُنہِ جایہِ لَگان بِہِتھ نٔے ژٕ وَن تہٕ مےٚ اَکھ کَتھ ژٕ کوکُن لٲجِکھ بٔڑِتھ خۄدا صٲبَن ژٕ چھَکھ وۄنۍ یِمَن نۄشَن سۭتۍ لَڑٲے ژُوَن یِم ہمساے چھِ سٲری آسان آز سٲنۍ کَتھٕ کَران یہِ سَمکھیٚیَم محموٗدا جی نٮ۪برٕ کَنۍ دوٚپُن أمۍ لَگٲو بِسما جانَس نالَس تھپھ وَدَن وَدَن ژٕے سا وۄنۍ گَرٕ ژےٚ کیٛاہ گوٚوُے ژٕ کیٛازِ چھَکھ ییٖژاہ لَڑایہِ ژُوَن یہِ نَے چھُنہٕ شُبَن یہِ نَے چھُنہٕ جان گژھان نو خلیٖل صٲب ژٕ تہِ وٕچھ ژےٚ کٔمۍ سٕنٛدِس کوٚرُتھ بوٚرُس سۄ چھےٚ لَگیٚس سیوٚد زَنانا تٔمِس چھِ یِہوے آسان کَتھ گَرَس منٛز کیٛاہ گوٚو کٔمۍ کۄکرِ کَتہِ ترٛوو ٹھوٗل أمِس پے تنوٗل جوٲنی أہٕنٛز أمِس محموٗدا جی یَس أمِس چھُ لَگہِ زیادَے گوٚمُت میٲنۍ کَتھ وَنان نۄشَن تہٕ نۄشَن ہِنٛز کَتھ وَنان مےٚ وۄنۍ چھُ سُے اَتہِ بیکَل یُس تُہٕنٛدِس کَن تھَے نہ سُہ حظ گٔے بِسما جان شاید مالیُن تِمَن آسہِ ہا کیٚنٛہہ چیٖز ویٖز اَنُن ییٚتٮ۪نَے ٲس لابی منٛز فون کَران کیٛاہ تھانۍ ٲسٕکھ وَنان پھَلٲنۍ چیٖز تہِ چھُ اَنُن پھِستٲنۍ چیٖز تہِ چھُ اَنُن تۄہہِ رُکِو ییٚکیٛاہ بہٕ وٲژٕس مےٚ لَگہِ نہٕ کِہیٖنۍ مےٚ کیٛاہ لَگہِ بہٕ کَرٕ ڈایرٮ۪کٹ گٲڑۍ نہ سۄ ٲس نہٕ أچھ پٮ۪ٹھ مٔچھ زٕرناوان سۄ ٲس فُل گٲڑی کَران ییٚتہِ پٮ۪ٹھ تور اَدٕ مےٚ دوٚپ بہٕ دَپَس وَلہٕ شایِستہ جان ترٛایی یہِ وَلہٕ گاڑنہِ اَدٕ کٔمِس وَنہٕ ہا تٔمۍ پھِرو مےٚ کُن کَلہٕ ژٕ چھُکھ مےٚ وَنان ژےٚ ترٛوو تھٲو جَف نہ مےٚ کَر ژھٕن وۄنۍ چھُ أمِس محموٗدا جی جَف أمۍ ووٚنُے ژےٚ نٮ۪برٕ کَنۍ ہَتَے ماس أکۍ سٕنٛزَن بیٚیہِ سٕنٛزَن کَتھَن سَنَن یِمو منٛز چھُنہٕ کیٚنٛہہ نیران یِمو منٛز چھُ اِنسان خٲلی پان خراب کَران
بے پانس ژھپ کرت درائے ون اس بیون ون یہ ون اور ون چون کور ژھپ بیوت ژھپ دب کرت یت ہاتو نات کیا خلیل صوب میں کر وارو چونٹ یان یت گارس مس قدم چم تو متان کورم دمی اوستان چون مول موشت کار پت ژھپ بچا میون عزت آسم پت زامر رانٹس کار پت ژھپ تو بچا میون عزت اد واتم نیچی کورم پت کورن پیوم گوڑ سہ زام تر تو نار باد بچا میون عزت وٹ چونٹ تو ووٹم چونٹ ون انم پتم نوشر رانٹ سہ اد یمو تھوس کھزنے یوت بکایت کر ژھپ وٹ چونٹ تو بچا میون عزت پت وٹ بہ ومبر پٹھ چونٹ تو اد چھس ژھپ کرتھی مے کر کر کت مے کر دس وت کت کرن تہ مے وہ تراو کت کرن برونٹھی نہ بہ چھس بول بدنام یم دہ پت بہ زبان کھلانا پور دنیا ہس گژھ ژھپ یم دہ پن یم گد ون یم مے اندر کرمت چھو چان خاندانن ہتے ون مے زو مکر جہل ون گسی ہائی پریشر پت گسی کی بہ لگ پت دکن یل نہ یمو چا وچھی کی بچس مانی وے مے کیا وچھن یم نو وان کیس دس نے تھر تھر دورت وان کت گوٹ بچس مار تہ یل چا وچھو کی تہ مے کت وچھن وان کیس چھ کھوچن نو لگے آش چھ پیوان کھلاون یم اینت لگے قبضہ کرن یت پگا اسہ دشونی بوچن پرت کن تہ اس چھ خبر کت خاص مز بناون شاد چت مے آج چھ لگے تم نش اچھن مز روز لحاظ وحاظ یمن چھ از اورے آسا کاز تمبر بیون کاز تمبر پیمت پتہ چھ پیوان وری وتت وارے چھک کران بیون یور دود بیون ہل دود بیون میاد دود بیون کمبر دود اس کت وچھن پت لحاظ توے چھ پیوان لگے یور جواب دون نتہ چیٹن کران اندر کن تہ بی وشناون گامس ست تماش مے کیا کور مے نو کور لگے کس کیا اور دی کزیر تہ بہ وسہ یور لحاظ اکہ ونمت چھ نہ تم تر تم جف نہ وان تہ مے کار تروم جف مے گژھ مگر سمکھن اگر نہ پلو زچ اہنز کل تہرین پٹ وارم تیل چھم نہ ناو خطری اش ہتے سنس وے بلائی ون بہت ث تمس یور ون یہ اڑین لکن آسان عادت اور کت رلاؤن مہ ونس ون کہین دپن اگر ڈوفس کئی لگاو چھک بہن پانس یہ گئی برابر ڈوفس کئی لگاؤن اگر ث وی محمود جی ون کی سہ ون تور کت زد پت چیو تہ لڑائی اس لیے بہ پانس ژھپ کرتھن مہ ونس کہین ونان اوڑ تو ون تن مے ونیو ون ثے محمود جی ین اس لیے مے دوپ اگر ژے زاہ کی ات وونمت توت ہیک زی چپن وچ اڑین لکن یہ عادت آسان تم چھ بیس تلان تمن چھ بی سند خوش یون کی بلکن زن یہ تس تی کران ون ون یور کت ز سہ ونی تور کت ز کریو لڑائی تم سے کیا فائدہ نیری تم مز ث ون مے اس لیے کر ثم بے ژھپ کرت مہ ون سی کی زن تہ بوز چھ نی ژے کی نو ون کیا تہنز وار وات نا تمس چھ سہ نیچو آز بتھ پھر انن سہ نش سہ کرنا بہ پت ناگن ڈانس تمس چھ نا پتہ بہ کس بلائے گیس ولو بہ ونس نہ فی الحال کہین نو سہ چھ مے تہ مز تلان مگر بہ مہ چھس آز تھوکھ تہ چھکان مگر بہ کیا کر مے لگے پنن کاکر بت سہ اگر نہ گژھہ لکہ ہندس مرس ٹھول ترونہ بہ مہ دمہ بیس کالس کھسنہ اد یہ میان نش چھس آسان دیوار پہ ٹونت مز ٹونت ترت مس سہ تلکھی تمس چھ فائدہ ونکس لگہ سانس گرس چھل کرنس تمس چھ فائدے سہ آس خوش گھان تمس چھ ملان ٹاپک آف دا ڈے سہ چھ پتہ نچان یتھ ٹاونس سرسی تہ آسان ونان سارن دلیل چلو ون یہ خوش چھس بہ تہ وچھس ون لحاظ بہ تہ وچھ ون کچھ سہ ون غابت کر دس مادان پتہ یم دہ بہ گھس اگاد تمہ دہ رچھنس پتہ اللہ تعالیٰ